لا الہ الا اللہ جناب محمد رسول اللہ حقا، صلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ وسلم۔ پروردگارا، تِمو یہِ بنڈار کوٚر، یِہِنٛدۍ حاجت کر روا۔ آمین۔ یہِ بنڈار کرُن تھاوکھ قبوٗل۔ آمین۔ پروردگارا، دۄہے پھیٖرِ یا ؤری ریتُک کرُن۔ دستگیٖر تہٕ مہربٲنی کرُن۔ عنایت عطایی کرُن۔ خوش تہٕ خوشحٲلی کرُکھ عطا۔ بڑِ پایہِ کرُکھ صحت تہٕ سلامتی عطا۔ پروردگارا، أسۍ شب بیدار سٲریَس سۭتۍ، فنکارَس سۭتۍ۔ پروردگارا، بہٕ عشقہٕ مٲتِس سۭتۍ۔ رب العالمین، بہٕ چھُسے گرِ گرِ منٛگان۔ اَسہِ ہیٚچھناو تہٕ صوٗفیت۔ آمین۔ اَسہِ تُل صوٗفیتس سۭتۍ۔ آمین۔ رب العالمین، روزِ محشرس منٛز تُلۍ ژٕ صوٗفیتسٕے سۭتۍ۔ آمین۔ مٲرۍ زِ تہٕ صوٗفیتسٕے سۭتۍ۔ آمین۔ صلی اللہ علی سیدنا محمد وعلی آلہ۔